شوٗبیا زِندگٲنی پننِس نبی کریٖمس۔ نہ، دِلہٕ کھٲلۍزیو سٲری، پٔرۍزیو مےٚ سۭتۍ۔ گۄڈٕ دِلس پٮ۪ٹھ نیٖزیو انشاءاللہ، زبٲنۍ پٮ۪ٹھٕے یوت نہٕ کینٛہہ۔ پتہٕ وٕچھزیو أسۍ کۭژاہ دگٲیی چھِ دِوان، سانہِ طرفہٕ کوٗتاہ دگا چھُ، نعوذ باللہ من ذالک۔ یہِ چھُنہٕ اَسہِ، نعوذ باللہ، تِمن ہٕنٛدِس ذاتس گژھِ نہٕ کمی کینٛہہ، مگر یہِ چھُ اَسہِ لگان پننِس پانس یہِ دھوکہٕ۔ مگر اَسہِ چھُنہٕ شعوٗر، شعوٗر چھُنہٕ کینٛہہ۔ توجہ سان بوٗزِو۔ شوٗبیا زِندگٲنی پننِس نبی کریٖمس، وعدس ژٕ کر وفٲیی پننِس نبی کریٖمس، وعدس ژٕ کر وفٲیی پننِس نبی۔ کوٚر یِمو سنٛگہِ بارا تِمن چھِ خبر لاران۔ وٕچھ دِلس کۭژ صفٲیی پننِس نبی کریٖمس۔ نعرہ تکبیر، نعرہ رسالت، اسلام۔ أکِس تہِ چھُنہٕ کلامس کُن توجہ۔ مےٚ ووٚنوٕ تۄہہِ گۄڈَے، تۄہہِ چھُو یِرٕ، سون قوم چھُ یی، گوٚو یِرٕ تہٕ مۄکلیو۔ پتہٕ چھُنہٕ تہِ پھٔٹۍ یِوان۔ وٕچھ دِلس کۭژ صفٲیی پننِس نبی کریٖمس، وعدس ژٕ کر وفٲیی پننِس، وعدس ژٕ کر وفٲیی پننِس۔ ییٚلہِ نکیر منکر دِکھ جواب، تِمن دِلا ڈر۔ کر فدا یہِ ٹاٹھ جوانی پننِس نبی کریٖمس، کر فدا یہِ ٹاٹھ جوانی پننِس۔ وعدس ژٕ کر وفٲیی پننِس، وعدس ژٕ کر وفٲیی پننِس۔ مشتاق ژٕ کر تیاری، روزی نہٕ کانٛہہ بٮ۪مٲری۔ شُرۍ بٲژ وندٕ ژٕ سٲری پننِس نبی۔ شُرۍ بٲژ وندٕ ژٕ سٲری پننِس۔ وعدس ژٕ کر وفٲیی پننِس کریٖمس۔ پروردگار۔ پروردگارا سٲنِس سۄمبرنس اجابت، علماءن ہُنٛد تشریف انُن یِہُنٛد قبول۔ رب العالمین، یس یِمو یہِ قدم تُل، پروردگار عالمین، یہِ واتنٲوزِ پایہِ تکمیل۔ اتھ پٮ۪ٹھ تھٲوزیکھ انشاءاللہ ہمیشہ دائماً دائماً ابداً ابدا پنُن فضل و کرم۔ رب العالمین، یِمن اتھ معاونین چھِ، یِم امہِ خٲطرٕ تگدو چھِ کران، پروردگارا، یِہنٛدٮ۪ن قدمن کر رٕژ، یِمن ہٕنٛدٮ۪ن قدمن کر رٲچھ، یِمن کر پننہِ طرفہٕ بوٚڑ معاونت۔ پروردگارا، یتھ بستی سان تھاو در امن و امان۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ یۄس مےٚ آیہِ مبارکہ تلاوت کٔر، وۄنۍ گژھٕ نہٕ بہٕ تتھ کُن کینٛہہ۔ علماء کرام سمے وۄنۍ واریاہ، أسۍ دِمو یِمن ٹایم، کیازِ بہٕ چھُس کم و بیش اکہِ دۄیہِ لٹہِ چھُو تۄہہِ میون بوٗزمُتٕے، تہٕ تخصیص حق پٲرۍ کیو۔ انشاءاللہ بیٚیہِ کُنہِ ساتہٕ آسہِ موقعہٕ، تَمہِ ساتہٕ کرو کینٛہہ بیان۔ بہٕ کرٕ اکھ حدیث تُہنٛدِس خدمتس منٛز 5-10 منٹ، تہٕ أسۍ دِمو یِمن انشاءاللہ اجازت۔ تیٖتِس کالس واتن انشاءاللہ سٲنۍ امیر اعلیٰ قائد محترم حضرت علامہ مولانا عبدالرشید داؤدی صٲب انشاءاللہ۔ تُہۍ چھِو وٕچھان، ژۄپور چھُ فی الحال کٔشیٖرِ منٛز آز چلان، اوس اوترٕ پٮ۪ٹھ چلان ہے موٚکُر ماز، باقٕے ٲسۍ نا یِم خرافات آز، ہے موٚکُر ماز کھیٚیہِ، ہُہ ہسا گوٚو، یہِ ہسا گوٚو سانہِ کٔشیٖرِ منٛز۔ وٕچھ سا کیُتھ کار چھُ کران، شوٗبیا یہِ مُسلمانن یہِ کٲم کرٕنۍ؟ یہِ چھُ پننہِ جایہِ ہر کٲنٛسہِ احساس۔ دراصل وجہ کیٛاہ چھُ؟ تِم چھا غٲر زان؟ تِمن چھَنہ پتہ، تِمن چھَنہ پتہ حلال کیٛاہ چھُ، حرام کیٛاہ چھُ۔ وَن حظ، ییٚلہِ تُہۍ جواب دِیِو، تیٚلے وۄتھن نۄم برونٛٹھ کُن۔ تُہۍ چھِو سٲری کھۄفتہٕ۔ تِمن چھَنہ پتہ حلال کیٛاہ چھُ، حرام کیٛاہ۔ کٲنٛسہِ چھَنہٕ بوزنَے وۄنۍ، کٲنٛسہِ چھا بوزنَے؟ قرآنِ مجیٖد تہِ بوزُکھ، تفاسیٖر تہِ برونٛہہ کَنہِ، ہاں، یِمن احادیث پاکن ہٕنٛز شرح تہِ برونٛٹھ کَنہِ، محدثن ہٕنٛز تہٕ محققن ہُنٛد تحقیق تہِ برونٛٹھ کَنہِ، مؤرخن ہٕنٛز تاریخ تہِ برونٛٹھ کَنہِ، مفسرن ہٕنٛز تفسیٖر تہِ برونٛٹھ کَنہِ، بوزان تہِ زیادٕ زیادٕ۔ اکھ گوٚو یِتھ کٔنۍ تہِ، سوشل میڈیا ذٔریعہٕ تہِ، ہر کانٛہہ چھُ وعظ و تبلیغ بوزان، پرٛٮ۪تھ کٲنٛسہِ چھِ پتہ حلال کیٛاہ چھُ، حرام کیٛاہ چھُ۔ تیٚلہِ کیٛازِ چھِ أسۍ تِمے کامہِ کران، موٚکرِ کامہِ، یِم زن شریعتن یِمن منع چھُ کوٚرمُت؟ اَدٕ یہِ زن اوس سرینگرُک روزن وول، چاہے پکناون وول کُس اوس، کھیاون وول کُس اوس، کٕنن وول کُس اوس، ڈسٹربیوٹر کم ٲسۍ، باقٕے کوٚت اوس واتان، یہِ چھُنہٕ، یہِ چھُ اَسہِ وۄنۍ تمامن چھُ وۄنۍ یہِ مسیج، یہِ زن اوس۔